چونکہ تۄہہِ چھُو معلومٕے کہِ عظمت شانہٕ وٲلۍ ایام متبرکہ چھِ رواں دواں۔ اللہ رب العزت کٔرِن یِمن ایام ہٕنٛدِس فیضس تہٕ برکتس أسۍ امیدوار۔ اور بیٚیہِ دِیِن پروردگار اَسہِ زیادٕ وننہٕ کھۄتہٕ، زیادٕ بوزنہٕ کھۄتہٕ عمل کرنُک توفیق۔ اَسہِ بنٲیِن کٲمل تہٕ عٲمل تہٕ پرہیزگار تہٕ متقی مسلمان۔ اَسہِ کٔرِن کامیٲبی تہٕ کامرٲنی ییٚتہِ تہِ، وتہِ تہِ، تتہِ تہِ عطا ذاتِ پاکِ حضرت اللہ۔ عزیزم، أسۍ ٲسۍ تۄہہِ سۭتۍ گفتگو کران، میلاد مناوُن چھا جٲیز یا ناجٲیز چھا؟ تہٕ مگر وٕنکیٚنسُک چھُنہٕ سُہ وقت کہِ أسۍ ہٮ۪کو بیٚیہِ مزید اتھ دلٲیل پیش کٔرِتھ کہِ میلاد کہِ حوالہٕ أکِس عاشقس، بہٕ چھُس گۄڈَے یہِ بارہا یہِ کتھ ؤنِتھ، أکِس عاشقس چھنہٕ آسان دلیل ہٕنٛز ضروٗرت۔ صحابہ کبار ٲسۍ پننہِ عملہِ ہُنٛد ترازو تہٕ پیمان تہٕ پنٕنۍ بُنیاد بناوان محبت جناب محمد صلی اللہ علیہ وسلم۔ تِمن ٲس پتہ، یۄس تہِ عمل أسۍ نبی سٕنٛدِ محبت کرو، سۄے عمل چھُ پننہِ دربار قبول کران ذاتِ پاکِ حضرت۔ یۄس تہِ نبی سٕنٛدِ محبت بغٲر عمل یی رۄب سٕنٛدِ دربار کرنہٕ، سۄ عمل چھنہٕ قبول پننہِ دربار کران ذاتِ پاکِ حضرت۔ تو عزیزو، اکھ کتھ چھِ ضروٗر یۄس بہٕ تُہنٛدِس خدمتس منٛز تھاوٕ، حالانکہ مےٚ اوس تۄہہِ میلادُک مختصر پیغام، تۄہہِ چھُو وٕچھٲنی آز آیہِ دِن کیٛاہ چھُ سٲنِس کٔشیٖرِ اندر یا بیرونی ممٲلکن اندر سٲنِس نبی آخر الزمان پیغمبرس متعلق زبان دراز یِوان کرنہٕ، گاہے صحابن متعلق زبان یِوان دراز کرنہٕ، گاہے اولیاءن متعلق زبان یِوان دراز کرنہٕ۔ تو خیر، أکِس عاشقس ہیٚکہِ نہٕ یہِ برداشت گٔژھِتھ کینٛہہ۔ أکِس محبتِ رسول کرن وٲلِس ہیٚکہِ نہٕ یہِ برداشت گٔژھِتھ کینٛہہ۔ أکِس دیوانس تہٕ أکِس غلامس ہیٚکہِ نہٕ یہِ برداشت گٔژھِتھ۔ أسۍ ہٮ۪کو پنُن زُو دِتھ، پنُن عیال دِتھ، مگر نبی سٕنٛدِ خٲطرٕ، صحابن خٲطرٕ، اولیاءن خٲطرٕ کانٛہہ اکھ ذرٕ بے ادبی ہُنٛد لفظ کرُن کٲنٛسہِ ہٕنٛدِ دہان، یہِ ہٮ۪کو نہٕ أسۍ برداشت کٔرِتھ۔ کیٛازِ یہِ چھُ محبت۔ أسۍ چھِ مرہون منت یِمن اولیاء کاملینن ہٕنٛدۍ، یِم ٲسۍ مسلمان بنے۔ وۄنۍ کرو نہٕ أسۍ پننٮ۪ن ممبرن پٮ۪ٹھ یِہنٛز ذِکر تہِ، تیٚلہِ کٕہٕنٛز کرو؟ أسۍ کروا تٕہنٛز ذِکر یُس أسۍ ڈالان چھُ؟ أسۍ کروا آز تہِ شیطان سٕنٛز ذِکر یُس اَسہِ دُشمن چھُ؟ أسۍ کرو تٕہنٛزٕے ذِکر یُس سون ٹوٹھ چھُ۔ أسۍ کرو تٕہنٛزٕے ذِکر یُس سون دوست چھُ۔ أسۍ کرو تٕہنٛزٕے ذِکر یِم اَسہِ رلاون وٲلۍ چھِ ذاتِ پاکِ حضرت، یِم اَسہِ رلاوان چھِ ذاتِ جناب محمد۔ مگر عزیزو، ییٚمہِ ساتن حضور علیہ الصلوۃ والسلام تولد سپدے، بہٕ کرٕ اختصاراً، تۄہہِ آسہِ معلومٕے حضورن ہٕنٛز تولدٕچ جاے کۄس۔ شاباش، زُو وندو سٲری۔ کتہِ چھُ حضور علیہ السلام ہُنٛد تولد سپدیومُت؟ شاباش، شاباش۔ کتہِ؟ مکۃ ال، بڑِ ؤنِو سٲری۔ کتھ یی تیٚلہِ سمجھ۔ مکۃ ال، تلہ اکھ گٔژھِو تھوٚد ؤتھِتھ، دٔپِو مکہ مکرمس منٛز ہسا ٲسۍ تمہِ ساتن اکھ مسلمان۔ کُس اوس مسلمان؟ مکہ مکرمہس اندر نبی علیہ السلامن ہُنٛد تولد سپدن کہِ وقتہٕ کٔژ ٲسۍ مسلمان مکس منٛز؟ کٔژ حض ٲسۍ؟ بہٕ نہ حض ونہٕ نہٕ کینٛہہ، ؤنِو تُہۍ جوابٕے ؤنِو، غلطی آسہِ صحیح آسہِ کینٛہہ چھُنہٕ پرواے۔ کۭتیاہ ٲسۍ؟ ٲسیا کانٛہہ؟ ما ٲسۍ؟ کفرستانٕے اوس نا؟ مشرکی یوت ٲسۍ نا؟ ٲسۍ نا؟ بے دینی ٲسۍ نا؟ ظلمات ٲسۍ نا؟ مگر ییٚلہِ نبی علیہ السلام تولد چھُ انان، مسلمان چھُنہٕ۔ وۄنۍ ییٚلہِ نہٕ مسلمان اوس کانٛہہ، تہٕ نبی علیہ السلامس متعلق جلوس کڑِ ہا کُس؟ نبی علیہ الصلوۃ والسلامس میلاد منایا کُس؟ نبی علیہ الصلوۃ والسلام سٕنٛدِ خٲطرٕ نعرٕ دی ہا کُس؟ کُس دی ہا؟ دی ہا سُہ یُس عاشق، دی ہا سُہ یُس دیوان آسہِ، دی ہا سُہ یُس مسلمان آسہِ۔ ییٚمہِ ساتہٕ مکہ مکرمس منٛز نبی سٕنٛدِ تولد وقتہٕ وِزِ کانٛہہ مسلمانٕے اوس تہٕ میلاد کپٲرۍ آسہِ ہا؟ وۄنۍ ییٚلہِ حضور علیہ الصلوۃ والسلام، بہٕ کرٕ اختصاراً تۄہہِ کتھ اکھ، کیازِ راتھ اوسُس أکِس مولوی صٲبُن کلپ بوزان، مگر انسانس چھُ وٲنِج یِوان پھٹنس ییٚلہِ یِم کلام چھُ بوزان۔ بیٚیہِ بوزان تٕہنٛدِ زبانہِ یُس دپان یہِ ہسا چھُ پڑھا لکھا، پننِس پانس مفتی سُنٛد ٹائٹل لگاوُن، پتہٕ پران یِم کلام، یہِ چھُنہٕ أکِس انسانس تہٕ أکِس پٔزۍ عاشقِ رسولس برداشت گژھان کینٛہہ۔ سانہِ بیٚنہِ کتہِ حض پران؟ ہے، ؤنِو حض بڑِ۔ سانہِ بیٚنہِ کتہِ پران؟ زانٛہہ کانٛہہ چھُوا تۄہہِ یِہِنٛدۍ مولوی صٲب ؤتھمٕتۍ، پتہٕ چھُو کٲنٛسہِ مٲلِس ووٚنمُت، ہے، کالج سوزٕنۍ کوٗر چھےٚ، یہِ چھے ناجٲیز تہٕ حرام؟ أمِس چھِ پتہ، مےٚ گژھِ چندٕ خٲلی، یہِ نہ یی نہٕ دُبارٕ یتھ مسجد منٛز، یہِ نہ پرنہِ تیٚلہِ مسجد منٛز نٮ۪ماز۔ أمِس چھا زانٛہہ ژےٚ واز پوٚرمُت ہو، یہِ کوٗر چھِ ہن غٲر أمِس مردس نِش سوزان، پتہٕ چھِ دُنیٲیی تعلیٖم حٲصِل کران۔ کٔمِس شریعتن، کٔمِس اسلامن دیُت یہِ اجازت؟ أمۍ چھے ژےٚ زانٛہہ تعلیٖم پٔرمٕژ بنگلہ دیش، یورپ، امریکہ چھے کوٗر گژھان، نہ جانی تتہِ کیٛاہ چھےٚ سۄ کران؟ أمۍ چھے ژےٚ زانٛہہ واز پوٚرمُت ہو، یہِ چھِ ناجٲیز تہٕ حرام؟ مگر یُتھُے میٖلادٕکۍ ایام واتن، سانہِ نابالغ بچی، سانہِ نابالغ بچی چھِ نیران جلوٗس ہٮ۪تھ، نابالغ بچی، بالغ بچی نہٕ، اعتراض گژھِ بالغ بچن نِش کرُن۔ نابالغ بچی چھِ نیران جلوٗسس اور امہِ پتہٕ چھِ جلسس منٛز شٲمِل گژھان، امہِ پتہٕ چھِ نعرٕ بٲزی کران، امہِ پتہٕ چھِ خوشی مناوان۔ کیازِ ییٚلہِ یِمن کورٮ۪ن اوس یِوان زندے دفناونہٕ، یِم کورِ چھِ خوشی مناوان، اگر اسہِ تہِ زندگی بخش، اگر اسہِ تہِ عزت بخش، سُہ بخشُس پروردگارن بوساطتِ جناب محمد۔ ییٚلہِ میٖلادٕکۍ دۄہ یِوان، امہِ ساتہٕ کیازِ اعتراض؟ باقین ہٕنٛز کیازِ نہٕ اعتراض؟ سانٮ۪ن بیٚنٮ۪ن کیازِ نہٕ یِوان غٲر شرعی کامیو نِش رُکاونہٕ؟ ہاں، اگر أمِس نبی سُنٛد محبت یی أمِس بیٚنہِ دِنہٕ، یہِ کیازِ یِوان یِمو چیٖزو نِش رُکاونہٕ؟ یہِ کیازِ یِوان رُکاونہٕ؟ عزیزو، یہِ چھُنہٕ مخالفت، یہِ چھُنہٕ مخالفت۔ بالغ بچن گژھِ پرہیزٕے کرُن۔ وۄنۍ اگر نابالغ بچی درٛاے، یِمو اگر امہِ ساتن حضوٗرن ہٕنٛدِس یِنس پٮ۪ٹھ خوشی منو، یہِ کانٛہہ ناجٲیز؟ یہِ اسلام کتہِ چھُتھ پوٚرمُت؟ یہِ دیٖن کتہِ چھُتھ پوٚرمُت؟ مےٚ چھِ ونان، جلسس ہٮ۪کو نہٕ تعریٖف کٔرِتھ، تیٚلہِ کر تٔتھۍ مٲلِس کر تعریٖف، تٔمۍ سٕے ماجہِ کر تعریٖف، یُس پنٕنۍ کوٗر نٮ۪بر چھُ سوزان تعلیٖم حٲصِل کرنہٕ خٲطرٕ، پتہٕ چھِ یِوان اورٕ بٹہٕ خاندار ہٮ۪تھ تہِ، پتہٕ چھِ أسۍ ییٚتہِ کٔشیٖرِ اندر ژٕ ییٚتہِ پانہٕ نکاح پران، پتہٕ چھِ أسۍ ییٚتہِ ژوٗرِ نکاح پانہٕ پران۔ تتہِ چھُکھ اپریشیٹ تٔمِس مٲلِس تہٕ ماجہِ کران، مگر میٖلاد خٲطرٕ نعت خوٲنی کانٛہہ کوٗر یا کانٛہہ بچہٕ ووٚتھ، أمِس سۭتۍ چھُکھ اعتراض کران، یہِ کانٛہہ جٲیز؟ دیٖن کُس چھُ ہیٚچھناوان؟ وَلہٕ بوز، ییٚمہِ ساتہٕ نبی تاجدار صلی اللہ علیہ وسلم، ییٚمہِ ساتہٕ مکہ مکرمس اندر تولد چھُ سپدان، اَمہِ ساتہٕ چھُنہٕ مُسلمان آسان۔ ییٚلہِ نہٕ مُسلمانٕے آسان تہٕ نبیَس کُس پرٛزنایہِ ہا؟ نبی علیہ السلامس کُس پرٛزنایہِ ہا؟ اَمہِ پتہٕ ییٚلہِ وۄنۍ تاجدار اَتہِ چھُ نیران، واتان چھُ مدینہ۔ کیٛاہ چھُ واتان؟ مدینس منٛز تہِ چھُ آسان یِہوٚے دۄہ، ییٚمہِ دۄہ تولد چھُ سپدیومُت نبی علیہ السلام۔ 12 ربیع الاول چھُ اَمہِ دۄہ تہِ تٲریٖخ آسان۔ ییٚمہِ دۄہ نبی علیہ السلامن ہُنٛد تولدُک دۄہ چھُ، اَمی دۄہ چھُ نبی علیہ السلام ہجرت کران کوٚت وۄنۍ؟ وۄنۍ پھٲلِو نا اسلام، وۄنۍ اَنن لُکن سمجھ نبی کُس چھُ، وۄنۍ آو نا کائناتس گاش، کیٛازِ گاشراونہٕ وٲلۍ اوٚن تشریف جناب محمد۔ یہِ چھُ مسلمس اندر حدیث، صحیح حدیث چھُ، صحیح ابن حبانس اندر حدیث، متعدد کتب احادیثن اندر حدیث شریف۔ فرمان وۄنۍ ییٚمہِ ساتن نبی علیہ السلامس مدینہ چھُ واتُن، دپان مدینہ کیو لُکو ییٚلہِ آواز بوٗز، وۄنۍ چھُ تشریف انُن 18,000 عالمن ہٕنٛدِس بادشاہس جناب محمد۔ دپان یِم چھِ انتظارس۔ یِتھ کٲٹھۍ ژٕ چھُکھ ؤریس روزان انتظارس۔ 12 ربیع الاول کر یی، بہٕ نیرٕ جلوس، بہٕ نیرٕ نعرٕ بٲزی کرنہِ، بہٕ دِمہٕ سرکار کی آمد۔ دپان یِم مدینٕکۍ لُکھ چھِ سٲری انتظارس، أمِس استقبالس کران نبی آخر الزمان پیغمبر واللہ یور تشریف۔ فرماوان سٲری چھِ مدینٕکۍ یِم لُکھ، یِم لۄکٕٹۍ لۄکٕٹۍ بچہٕ، یِم زنہِ تہٕ مرد، یِم چھِ سٲری انتظارس۔ کر کھسہِ سانہِ گرِ، کر کھسہِ مدینس شام پٔتۍ آفتاب۔ دپان ییٚلہِ نبی علیہ الصلوۃ والسلام، ییٚلہِ وۄنۍ نبی علیہ الصلوۃ والسلام چھُ اتہِ مکہ پٮ۪ٹھ نیران مدینہ کُن، دپان وۄنۍ ییٚلہِ آواز چھِ مدینہ کٮ۪ن یِمن لُکن واتان، نبی علیہ السلامن پھیُر رُخ مکس کُن، مدینس کُن، فرمان تمام یِم مدینٕکۍ لُکھ چھِ نیران، فصعد الرجال والنساء فوق البيوت۔ دپان مرد تہٕ زنہِ، یِمو کیٛاہ لوگ کرُن؟ یِم گٔے مکان کٮ۪ن چھتن پٮ۪ٹھ کھٔسِتھ۔ کیٛاہ گٔے؟ مرد تہٕ زنہِ گٔے مکان کٮ۪ن چھتن پٮ۪ٹھ کھٔسِتھ۔ وتفرق الغلمان والخدم في الطرق۔ دپان یِم لۄکٕٹۍ بچہٕ ٲسۍ، یِم غلام ٲسۍ، یِم چھِ اکہِ گلی کِنۍ نیران تہٕ بیٚیہِ گلی چھِ یِوان، اکہِ گلی نیران تہٕ بیٚیہِ گلی چھِ نیران۔ یِم خاتوٗن چھِ مکان کٮ۪ن چھتن پٮ۪ٹھ، یِم چھِ انتظارس، یِم چھِ استقبالس کران تشریف جناب محمد رسول اللہ۔ دپان، واللہ، مدینس منٛز پھۄلیو الگٕے سما، الگٕے لہر پھۄلے مدینس اندر، الگٕے ماحول لہر پھۄلے مدینس اندر۔ دپان، یِم کیٛاہ ٲسۍ کران مدینٕکۍ یِم لۄکٕٹۍ لۄکٕٹۍ بچہِ، یِم بچہِ کیٛاہ، غلام کیٛاہ ٲسۍ کران، یِم خواتین کیٛاہ ٲسۍ کران، مرد کیٛاہ ٲسۍ کران؟ ثم ینادون یا محمد یا رسول اللہ۔ یِم ٲسۍ زنہِ تہٕ مرد مکان کٮ۪ن چھتن پٮ۪ٹھ کرٛٮ۪کہٕ دِوان، یا محمد یا رسول اللہ۔ یِم بچہِ اورٕ یورٕ نعرٕ دِوان، یا محمد یا رسول اللہ۔ ژٕ کیٛاہ چھُکھ میلاد کہِ دۄہ ونان؟ سرکار کی آمد، دلدار کی آمد، آقا کی آمد، محمد کی آمد، ملدار کی آمد، میلاد کی آمد، رحمت للعالمین کی آمد۔ یِم تہِ ٲسۍ یِمے ندا دِوان، ثم ینادون یا محمد یا رسول اللہ۔ لگا یِمن مدیٖنہٕ کٮ۪ن یِمن بچن پٮ۪ٹھ، بچن پٮ۪ٹھ، یِمن زنٮ۪ن تہٕ مردن پٮ۪ٹھ فتوا۔ دپ، مےٚ چھُ دیٖن آمُت سمجھ، تِمن آو نہٕ دیٖن سمجھ کینٛہہ۔ دِ فتوا یِمن، دِ یِمن فتوا۔ دپ، یِمو کوٚر کفر، دپ، یِمو کوٚر شرک، دپ، یِمو کوٚر ناجٲیز عمل۔ دپان، یِم بچی کیٛاہ ٲسۍ ونان؟ یِم ٲسۍ نا مرد تہٕ زنہِ انتظارس، استقبالس ییٚلہِ ٲسۍ نبی انہِ نا مدیٖنس منٛز تشریف۔ تِمن ووٚن، ییٚلہِ نبی علیہ السلام مدیٖنس منٛز وٲتۍ، مدیٖنس منٛز ییٚلہِ وٲتۍ، مدیٖنٕکۍ لُکھ چھِ انتظارس، واللہ اختصاراً چھُس بہٕ عرض کران، میانیو عزیزو، میانیو بزرگو، ییٚلہِ وۄنۍ نبی علیہ الصلوۃ والسلام بیٚیہِ تٔمۍ سٕنٛدۍ اصحاب ییٚلہِ وۄنۍ اوٚت وٲتۍ، دپان، یِمو لۄکٹیو بچو کیٛاہ لوگ کرُن؟ یِمو بچو لوگ واللہ ڈف تُلُن، یِمو تہِ لوگ کلامہ پرُن۔ لۄکٹیو لۄکٹیو بچو لوگ کلام پرُن، لۄکٹیو لۄکٹیو بچو لوگ کتھ منٛز؟ جلسس منٛز۔ یِم چھِ اکہِ گلی نیران، بیٚیہِ گلی اژان، اکہِ گلی نیران، بیٚیہِ گلی اژان، اکہِ گلی نیران، اوٚتان سما، اترا اورٕ یورٕ افراتفری پھٔہلے مدیٖنس اندر۔ کیٛازِ؟ یِم چھِ دپان، کر پیٚیہِ نبی سٕنٛدِ رویس کُن نظر۔ دپان، یِمو تہِ لوگ کلامہ پرُن۔ کلامہ کیٛاہ لوگ بچو پرُن؟ یِمو لوگ عربیس منٛز کلام پرُن۔ دپان، یِم چھِ کلام پران، طلع البدر علینا من ثنیات الوداع، وجب الشکر علینا ما دعا للہ داعی۔ مدیٖنہٕ کیو یِمو لۄکٹیو لۄکٹیو بچو کیٛاہ کلام پوٚر؟ طلع البدر علینا۔ دوٚپُن، اسہِ منٛز ہسا گٔے ژۄدٲہِم زوٗن نمودار۔ ییٚلہِ نبی سٕنٛدِ رویس کُن پیٚیَکھ نظر، گژھِ نا سودا تہِ آسُن، یہِ گژھِ نا سودا تہِ آسُن، یہِ گژھِ نا وفادٲری آسٕنۍ، یہِ گژھِ نا غلٲمی آسٕنۍ۔ ییٚلہِ نہٕ یِمو غلٲمی ہُنٛد پٹہٕ نٲلی ژھُن، ییٚلہِ یِم ہر کُنہِ انکارس پٮ۪ٹھ روٗدۍ، ییٚلہِ یِم ہر کُنہِ مخالفتس پٮ۪ٹھٕے یوت روٗدۍ، یِمن کیٛاہ یی أتھۍ؟ ییٚلہِ یِمو أکِس مسجد ژور مسجد بنایہِ، ییٚلہِ یِمو ژورن مسجدن 10 مسجد بنایہِ، یِمن کتہِ یی أتھۍ؟ اہن حظ، یِمے درٛٲے الگ، دوٚپُکھ، اَسہِ چھُنہٕ نبیَس سۭتۍ برابردی۔ یِمے درٛٲے الگ، دوٚپُکھ، اَسہِ چھُنہٕ یا رسول اللہ سۭتۍ برابردی۔ یِمے درٛایہِ اَمہِ موٗجوٗب الگ، دوٚپُکھ، ہے، اَسہِ چھُنہٕ یِمن اولیاء کاملین سۭتۍ برابردی۔ یِم درٛٲے الگ، دوٚپُکھ، اَسہِ چھُنہٕ ذِکرِ سۭتۍ برابردی۔ دوٚپُکھ، اَسہِ نَے اَتھ سۭتۍ برابر۔ یِم لُکھ صرف عمر بھر روٗدۍ یِم أتھۍ منٛزٕے یوت۔ نبی علیہ السلام چھُ ہُہ عٲب، نبیَس چھُ یہِ عٲب، نبیَس چھُنہٕ ہُہ، نبیَس چھُنہٕ یہِ، نبیَس چھُنہٕ پروردگارن یہِ بنوومُت، نبیَن چھُنہٕ خۄدا صٲبن یہِ بنوومُت، حضوٗرن چھُ یہِ عٲب، حضوٗرن چھُ یہِ نقص۔ یِم روٗدۍ عمر بھر پننِس ایٖمانس لر پار کران۔ یِمن ییٚلہِ نصیٖب چھُ پروردگارن تھوٚومُت، یِہنٛدِس رگس منٛز، رگس رگن منٛز چھُ بٔسِتھ، ان الشیطان للانسان عدو مبین۔ توے دوٚپُس نا، واللہ، ییٚمہِ ساتن شیطانن دوٚپُس، خدایا، مےٚ دِ وۄنۍ تیٖتِس کالس مہلت، ییٖتِس کالس قیامت برپا گژھِ، بہٕ روزکھ چٲنۍ بندٕ گمراہ کران۔ خداین ووٚنُس أتی، دوٚپنس، یِمن میون تہٕ میٲنۍ رسول سُنٛد محبت آسہِ، میٲنۍ آسنے واقعی بنیمٕتۍ، دوٚپُن، مےٚ سۭتۍ آسہِ واقعی رشتہٕ کوٚرمُت، تِم ہٮ۪کن نہٕ ڈٔلِتھ۔ تِم ہٮ۪کن نہٕ ڈٔلِتھ کینٛہہ۔ یِم بچہِ کیٛاہ ونان؟ طلع البدر علینا۔ ییٚلہِ نبی سٕنٛدِ رویس کُن نظر پیٚیَکھ، اتے کیٛاہ دوٚپُکھ؟ دوٚپُکھ، ہتا اَسے پیٚیہِ تتھ رویس کُن نظر۔ اگر وٕنکٮ۪ن آفتاب تہِ چھُ چمکدار، مگر نبی سُنٛد روے چھُ اَمہِ آفتاب کھۄتہٕ تہِ چمکدار۔ یوٗت چمکدار، یوٗت چمکدار۔ دوٚپُکھ، ہتا اَسہِ ہا گٔے ژۄدٲہِم زوٗن نمودار۔ امہِ پتہٕ کیٛاہ دپان؟ طلع البدر علینا۔ من ثنيات الوداع۔ دوٚپُن، یُس وادی ثنیہ کِنۍ طلوع گٔے، اپٲرۍ ٲس وادی اکھ، یتھ ونان اوس ثنیات، اپٲری گوٚو حضور علیہ السلام اپٲری تشریف۔ دپان، یُس طلوع گوٚو اپٲرۍ وادی ثنیہ کِنۍ، وجب الشكر علينا۔ دوٚپُن، وۄنۍ ہا چھُ اسہِ أمِس پٮ۪ٹھ شُکُر کرُن واجب۔ توے چھُ اللہ رب العزت دپان، او میانیو بندو، او میانیو بندو، قل بفضل الله وبرحمته۔ ٹاٹھۍ نبی، یِمن پننٮ۪ن عاشقن ون، میانہِ محبوب پننٮ۪ن غلامن ون، میانہِ محبوب پننٮ۪ن معشوقن ون، میانہِ نبی پننٮ۪ن یِمن عاشقن تہٕ دیوانن ون۔ دپُکھ، ییٚلہِ تۄہہِ خۄداے سٕنٛدِ طرفہٕ رحمت میلہِ، ییٚلہِ تۄہہِ خۄداے سٕنٛدِ طرفہٕ فضل میلہِ، فبذلك فليفرحوا۔ تۄہہِ ہا پیٚیہِ نبی خۄداے سٕنٛدِ رحمت میلنس پٮ۪ٹھ، خۄداے سٕنٛدِ فضل میلنس پٮ۪ٹھ خوشی مناوٕنۍ۔ اکھ گٔژھِو کھڑا، اکھ گٔژھِو کھڑا۔ ہر کانٛہہ چھُ سُہ ونان، یۄس اللہ تعالیٰ دپان، فبذلك فليفرحوا۔ اللہ تعالیٰ ہن تھوٚو ییٚتٮ۪ن مطلقاً، دِیِو قٲد کٔرِتھ مطلق۔ قرآن مجید چھُ اصوٗل قرآن مجیدُک۔ مطلق چھُ آسان، یہِ چھُ آسان یجری، کتھ پٮ۪ٹھ؟ پننِس اطلاقس پٮ۪ٹھ۔ یہِ ہٮ۪کو نہٕ مقید کٔرِتھ۔ اللہ تعالیٰ ہن دوٚپ نہٕ فليسجدوا کینٛہہ، رۄبن دوٚپ نہٕ فليعبدوا کینٛہہ، پروردگارن دوٚپ نہٕ درود پٔرۍزِ کینٛہہ، رۄبن دوٚپ نہٕ عبادت کٔرۍزِ کینٛہہ، پروردگارن دوٚپ نہٕ سجدٕ ترٲوزِن کینٛہہ، بلکہ پروردگارن تھوٚو مطلقاً فليفرحوا۔ اتھ فضل تہٕ رحمت میلنس پٮ۪ٹھ ٲسۍ خوشی۔ اکھ گٔژھِو کھڑا، یُس ییٚمہِ خوشی ہُنٛد نشاندہی کرِ، دپہِ اللہ تعالیٰ چھُ دپان، ییٚمہِ آیہِ منٲیِو خوشی۔ اکھ اکھ گٔژھِو کھڑا، دپہِ ییٚمہِ آیہِ منٲیِو خوشی، پروردگار چھُ ییٚمہِ آیہِ ونان۔ نتہٕ اگر دپہِ اللہ مطلق، یہِ چھُ آسان یجری اطلاق، یہِ چھُ پننِس اطلاقس پٮ۪ٹھ آسان، تیٚلہِ کیٛاہ چھُ قٲد کران؟ تُہۍ پٔرِو درودٕے یوت۔ تیٚلہِ کیٛاہ چھُ قٲد کران؟ تُہۍ پٔرِو نمازٕے یوت۔ تیٚلہِ کیٛاہ چھُ قٲد کران؟ تُہۍ پٔرِو سجودٕے یوت۔ دٔپِو نہ نہ، اللہ تعالیٰ چھُ دپان قرآنس منٛز، دپان، وَأَمَّا بِنِعْمَةِ رَبِّكَ فَحَدِّثْ۔ او میانہِ بندہ، ییٚلہِ رب سٕنٛز رحمت میلی، ییٚلہِ رب سٕنٛز نعمت میلی، ییٚلہِ رب سُنٛد فضل میلی، رب کیٛاہ چھُے فرماوان؟ دوٚپُن، اتھ رحمت میلنس، فضل میلنس، اتھ انعام میلنس پٮ۪ٹھ ٲسۍ خوب خوب چرچہِ کران۔ خوب خوب چرچہِ کران، خوب خوب چرچہِ کران۔ یِم بچہِ تہِ ٲسۍ یی ونان، وجب الشكر علينا۔ دوٚپُن، اسہِ آو تٔمۍ وۄنۍ تشریف، تٔمۍ وۄنۍ تشریف۔ أسۍ آو وٲتۍ مُنستان أمِس انتظار کران۔ 14ہِم زوٗن گٔے نا مدیٖنس منٛز طلوع۔ وۄنۍ ہا چھُ أمِس نبی سُنٛد اَتھ پٮ۪ٹھ شُکُر کرُن واجب۔ قرآن تہِ چھُ یی دپان، دپان چھُ، یوٚتام ییٚلہِ ژےٚ مےٚ رب سٕنٛز رحمت تہٕ فضل میلی، اتھ رحمت تہٕ فضل میلنس پٮ۪ٹھ کیٛاہ ٲسۍ کران؟ اتھ پٮ۪ٹھ ٲسۍ رب سُنٛد شُکُر کران۔ یُتُے یوت نہٕ کینٛہہ، قرآن کیٛاہ چھُ دپان؟ وَاذْكُرُوا نِعْمَتَ اللَّهِ۔ او ییٚلہِ ہسا رب سٕنٛز رحمت میلی، امہِ رحمتٕچ ٲسۍ ذِکِر تہِ کران۔ وَجَبَ الشُّكْرُ عَلَيْنَا مَا دَعَا لِلَّهِ دَاعٍ۔ مدیٖنہٕ کٮ۪ن یِمن لۄکٹٮ۪ن لۄکٹٮ۪ن بچن آمُت سمجھ نبی کُس، جانورن آو سمجھ نبی کُس۔ 1450 ؤری ہٕنٛدِس مسلمانس چھُنہٕ آز تہِ سمجھ تران نبی کُس چھُ۔ یہِ چھُ وُنہِ أتھۍ پٮ۪ٹھ۔ یہِ چھُ وُنہِ گٹھاونس پٮ۪ٹھ۔ یہِ چھُ وُنہِ أمۍ سٕنٛز شان کم کرنہٕ۔ مےٚ ما پتہ، وَرَفَعْنَا لَكَ ذِكْرَكَ۔ لۄکٹہِ لۄکٕٹۍ یِم بچی کیٛاہ دپان، محبوبا، خدایا چھُ أمۍ سُنٛد شُکر کرُن وٲجِب، کیٛازِ اَسہِ اوٚن نہٕ تٔمی تشریف، مَا دَعَا لِلَّهِ دَاعٍ۔ دوٚپُن، یُس آو وۄنۍ دعوت اَسہِ دِیہِ، یُس آو وۄنۍ بُلایہِ، یُس اَسہِ وۄنۍ رلایہِ، یُس اَسہِ وۄنۍ واللہ زان پہچان کرنایہِ، کٔمۍ سٕنٛز ذاتِ پاکی حضرت اللہ۔ تیٚلہِ ما چھُو تُہۍ تہِ ونان یی، حمد پری تو ذوالجلال، از چھُ لالس لاد، حمد پری تو ذوالجلال۔ حور ونوان استقبال، از چھُ لالس۔ حور ونوان استقبال، از چھُ لال۔ تھنہٕ پیوٚو سجدٕ ترٛووُن۔ مسجد ترٛوو دعا منگان۔ ترحم حض کری زِ امت کِس حالت لٲزمی، رحم حض کری زِ امت کِس حالس۔ میون کلام بوٗزِو بغور سان، میون کلام بوٗزِو بغور سان۔ چھنا وٕنکٮ۪ن کٔشیٖرِ پریشانہِ حال؟ چھنا؟ مال تیار، فصل تیار، مگر وٕنکٮ۪ن کٔشیٖرِ پریشان۔ غمن منٛز، ہمن منٛز، وتہِ ہٕنٛز پرابلم، کیٛاہ تام پرابلم۔ وجہ کیٛاہ؟ اَسہِ چھُ اعمال، پوٚز، یہِ چھُ اعمالِ سوء، أسۍ چھِ گۄناہو سۭتۍ لتھمُت، مگر اَسہِ چھُ اللہ تعالیٰ ہن نُندٕ وون نبی عطا کوٚرمُت۔ یہِ اوس یِنہٕ وِزِ تہِ خۄدایس ونان، "رب اغفر لی امتی"۔ ییٚلہِ آخرتس منٛز أسۍ رۄبہٕ سٕنٛدِس دربارس منٛز کھڑا گژھو، تَمہِ ساتہٕ تہِ ونان، "رب اغفر لی"۔ اگر تُہۍ وٕنکٮ۪ن اَسہِ وٕچھان چھِو، کشمیٖرس منٛز چھُ زوال، اگر تُہۍ وٕچھان چھِو وٕنکٮ۪ن کٔشیٖر چھِ پریشان، وجہ چھُ یی، سٲنۍ یِم بغیرت علماء، یِم بغیرت مسلمان وٕنکٮ۪ن تِم، یِم وٕنکٮ۪س نبی علیہ السلامس خلاف پنٕنۍ زبان چھِ دراز کران۔ اگر پریشٲنی وٕنکٮ۪س چھِ، سۄ چھِ یِہنٛدِ سۭتۍ۔ یِمن اولیاء کاملین متعلق زبان دراز چھُ گژھان، رب کعبہ کی قسم کہہ رہا ہوں، وجہ چھُ یِہنٛدِ سۭتۍ، یِم سانٮ۪ن یِمن اولیاء کاملین دشمن بنے۔ أسۍ چھِ گۄناہگار، أسۍ چھِ نابکار، أسۍ چھِ نالایق۔ ہمیشہِ چھِ أسۍ سر خم کٔرِتھ، خۄدایا، أسۍ چھِ وۄتھوٕنۍ تہِ گۄناہ، بیٚہوٕنۍ تہِ گۄناہ، چانہِ رحمتٕکۍ چھِ اُمیدوار، چانہِ غفوٗری ہٕنٛدۍ چھِ اُمیدوار۔ خۄدایا، سانٮ۪ن گۄناہن کر مغفرت۔ مگر اگر أسۍ نبی ناراض گوٚو، اگر أسۍ لُکن ہُنٛد یہِ دِل دُکھو، نبی سٕنٛدۍ گُستٲخی کٔرۍ کٔرۍ، تیٖتِس کالس چھُنہٕ خۄدا معاف کران کینٛہہ، ییٖتِس کالس أسۍ نبی معاف کرِ تہٕ بیٚیہِ سُہ مُسلمان معاف کرِ۔ یہِ چھُ حقوق اللہ الگ، حقوق العباد چھُ الگ۔ نمازن تعلق کٔمِس سۭتۍ؟ بڑِ ؤنِو حظ۔ نمازن تعلق کٔمِس سۭتۍ؟ روزن تعلق کٔمِس سۭتۍ؟ حجس تعلق کٔمِس سۭتۍ؟ ژٕ پرکھ نماز، ژےٚ پوٚرُتھ حُسنہِ دار نماز۔ حُسنہِ دار چھُوا سمجھ تران؟ یعنی ژےٚ ترٛووُتھ نہٕ کٕہٕنۍ تہِ ارکان، مگر خۄدایس زن I نہٕ پسنٛد۔ ژٕ کرکھا خۄدایس چیلنج، مےٚ کیٛازِ کٔرٕتھ نہٕ قبوٗل؟ مےٚ کُن چھُوا سٲری؟ چیلنج کرکھا، مےٚ کیٛازِ کٔرٕتھ نہٕ قبوٗل؟ ژےٚ تھٲیتھ وۄنۍ روزٕ، مگر اللہ تعالیٰ ہن زن کوٚرُے نہٕ قبوٗل۔ ژٕ کرکھا خۄدایس چیلنج، مےٚ کیٛازِ کوٚرُتھ نہٕ قبوٗل؟ یِمن عبادتن چھُ تعلق کٔمِس سۭتۍ؟ ذاتِ پاکہِ حضرت۔ کٲنٛسہِ انسانن کٔر یِتھے کٲٹھۍ عبادت، أمۍ پٔر أنٛدرٕ کِنی نماز۔ مثال، بہٕ چھُس مثال سمجھ، أمۍ پٔر اَمہِ آیہِ، مطلب تَمہِ آیہِ چھُنہٕ حُسن دار بنان کینٛہہ۔ أمۍ پٔر نماز مگر رٔلِتھ چھُ خۄدایس سۭتۍ، نماز تہِ پوٚر، رکوع تہِ، سجدٕ تہِ، سورُے کوٚرُن۔ اللہ تعالیٰ ہن دوٚپ، مےٚ لٔج یہِ ادا پسنٛد، أمِس کوٚر خۄدایَن قبوٗل۔ ژٕ کر خۄدایَس چیلنج، بہٕ آوسَے نٔے پَلو لٲگِتھ، مےٚ موٚتھُے سۄرمہٕ تہِ، مےٚ موٚتھُے عطر تہِ، مےٚ لوگُے قمیٖض ہزارانہ تہِ، بہٕ اوسُے ہُہ کٔرِتھ تہِ، یہِ کٔرِتھ تہِ، میٛٲنۍ کٔرٕتھ نہٕ قبوٗلٕے۔ ہُمِس اوسُے ژھیٚنمٕتۍ لباس لٲگِتھ، ہُمِس نہ سۄرمہٕ لٲگِتھ، نہ ہُمِس عطر مٔلِتھ، نہ أمۍ سُنٛد کوٚرُتھ ژےٚ قبوٗل۔ أسۍ ہٮ۪کوا یہِ چیلنج کٔرِتھ؟ سُہ چھُنہٕ وٕچھان قیٖلس تہٕ قالس، سُہ چھُ وٕچھان، بلکہِ زن ژےٚ اوسُے دِکھاوا، ہُمِس اوس نہٕ دِکھاوٕے۔ اتھ منٛز چھُنہ واریاہ وۄنۍ مرحلہٕ۔ مگر یۄس عمل نبی سٕنٛدِ خٲطرٕ یی کرنہٕ، اوے موٗجوٗبن گژھِ آسٕنۍ ہر کُنہِ عبادتس منٛز نبی سُنٛد محبت۔ نماز پرو رۄبس نبی سُنٛد محبت، روزٕ تھاوو نبی سُنٛد محبت، عُشُر دِمو نبی سُنٛد محبت، زکوٰۃ دِمو نبی سُنٛد۔ ییٖتِس کالس نہٕ أسۍ نبی سٕنٛدِ محبت عمل کرو، تیٖتِس کالس کرِ نہٕ اللہ تعالیٰ یہِ پننہِ دربار قبوٗل۔ کیازِ اتھ ژاو وۄنۍ منٛزٕ نبی، بہٕ سمجھاو، اتھ ژاو منٛزٕ، جیسے أسۍ پرو وۄنۍ درود، کیٛاہ پرو؟ یا أسۍ پرو وۄنۍ سلام، اتھ سلام کتھ سۭتۍ چھُ تعلق؟ جناب محمد۔ درودس کتھ سۭتۍ تعلق؟ جناب محمد۔ شیخ عبدالحق محدث دہلوی، بڑِ بڑِ پٔرِو رحمت اللہ، ہر کٲنٛسہِ مکتبہ فکرس نِش مسلم تہٕ معتبر عٲلم، ہر کانٛہہ مکتبہ فکر أمۍ سٕنٛز کتھ مانان تہٕ زانان۔ بریلی چھا، جماعت اسلامی چھا، اور دیوبندی چھا، کُس تہِ مکتبہ فکر چھُ، شیخ عبدالحق محدث دہلوی، یِہُنٛد یہِ سورُے خاندان محدثٕے یوت اوس، أمۍ سٕنٛز سٲرٕے کتھ چھِ مسلم تہٕ معتبر یِوان ماننہٕ۔ فرماوان أمِس آو سوال، شیخ صٲب، ییٚلہِ تُہۍ پروردگار پننہِ دربار کھڑا کٔرِو، تُہۍ کیازِ ہٲیِو پروردگارس؟ تُہۍ کیٛاہ حض ہٲیِو پروردگارس؟ تُہۍ کیٛاہ حض ؤنِو خۄدایس مےٚ کیٛاہ چھُ کوٚرمُت؟ دَپٮ۪س شیخ عبدالحق محدث دہلوی فرماوان، بہٕ نا دَپہٕ خۄدایس میٛانی نماز، بہٕ نا دَپہٕ خۄدایس میٛانی روزٕ، بہٕ نا دَپہٕ خۄدایس میٛانی باقٕے باقٕے عبادات۔ تۄہہِ چھا توجہ مےٚ کُن؟ اے شیخ، تیٚلہِ کیٛاہ وَنہِ ہَس؟ یِم کیٛازِ وَنہِ ہَس نہٕ میٛانی روزٕ، میٛانی زکات؟ ژےٚ پٔرمٕژ چھےٚ ژےٚ عمر بھر خۄدایَس سۭتۍ وفادٲری کٔرٕتھ، یہِ کیٛازِ وَنہِ ہَس نہٕ؟ دَپان ہو، یِمَن سۭتۍ چھُ تعلق خۄدایَس سۭتۍ۔ اگر مےٚ دوٚپُس، خۄدایا، مےٚ پٔر نٮ۪ماز، اللہ تعالیٰ ہن دوٚپ، میانہِ بندا، ژےٚ ٲسٕے نٮ۪ماز یِتھ کٲٹھۍ پرٕنۍ، مگر ژےٚ تٔجی نہٕ پرنی۔ مےٚ دوٚپُس، پروردگارا، مےٚ کوٚر وضوٗ، مگر رۄبن دوٚپ، میانہِ بندا، ژےٚ اوسُے ییٚمہِ طریٖقہٕ وضوٗ کرُن، مگر کوٚرمُتُے چھُے نہٕ تَگُن۔ پروردگارن دَپہِ پتہٕ بس، پروردگارا، مےٚ ترٛٲیی سجدٕ۔ سُہ دَپہِ، ہو میانہِ بندا، ژےٚ ٲسی ییٚمہِ طریٖقہٕ بہٕ سجدٕ ترٛاوٕنۍ، مگر ژےٚ نا چھِتھ نہٕ میٲنِس دربارس منٛز تَمہِ طریٖقہٕ سجدٕ ترٛٲومٕتۍ۔ ییٚلہِ پروردگار العالمیٖنس دَپ، خۄدایا، مےٚ تھٲیے روزٕ، مگر اللہ تعالیٰ ہن دوٚپ، میانہِ بندا، ژےٚ ہسا ییٚمہِ طریٖقہٕ روزٕ تھٲومژٕ، ژےٚ نا چھے روزٕ تجمژے تھاونہِ، وَن بہٕ کوٚت گژھٕ، بہٕ کتھ ونس، مےٚ چھے یِم عملہٕ، مےٚ کتھ یِمن عملن پٮ۪ٹھ ناز۔ بہٕ دوٚپُس، خۄدا، یِمن چھُ تعلق تۄہہِ سۭتۍ، اگر تُہۍ قبوٗل کٔرِو تہٕ ٹھیٖک، نہ کٔرِو تہٕ بہٕ کیٛاہ وَنو؟ مگر بہٕ کرٕ ضروٗر اکھ سوال پروردگار سٕنٛدِ دربار۔ بہٕ دوٚپُس، خۄدایا، بہٕ اوسُے ہر ؤریہِ محفِلہِ مولوٗد النبی انعقاد کران، بہٕ اوسُے ہر ؤریہِ میٖلاد مناوان، بہٕ اوسُے نبیَس پٮ۪ٹھ درود خوٲنی کران، بہٕ اوسُے نبی پٮ۪ٹھ سلام خوٲنی کران، بہٕ اوسُے نبی سٕنٛز تعریٖف پران، بہٕ اوسُے یہِ عمل کران از محبت جناب محمد رسول اللہ۔ بہٕ دوٚپُس، خۄدایا، بہٕ اوسُے مولوٗد پران، اتھ مولوٗدس پٮ۪ٹھ اوسُے ٲخرس پٮ۪ٹھ نبی علیہ السلامس پٮ۪ٹھ تھوٚد ؤتھِتھ درود تہٕ سلام پران۔ آز چھُ میٲنۍ مُسلمانن سمجھمُت، ہے، یہِ گوٚو شرک، یہِ گوٚو کُفر، تھوٚد وۄتھُن گوٚو کُفر، تھوٚد وۄتھُن گوٚو شرک۔ مےٚ یِوان سمجھ، یِمن پران کُس چھُ یہِ واز، نہ چھِ یِمن پَے کُفر کیٛاہ گوٚو، نہ چھِ یِمن پَے شرک کیٛاہ گوٚو۔ اہن، شرک کیٛاہ گوٚو؟ شرک جو نکلا ہے شریک سے، یُس اللہ تعالیٰ ہس برابر کرِ۔ ییٚلہِ اللہ تعالیٰ ہس برابر، یہِ تھوٚد وۄتھُن کپٲرۍ گوٚو خۄدایس برابر؟ تَلہٕ حض مےٚ ؤنِو، یہِ کپٲرۍ گوٚو خۄدایس برابر؟ تھوٚد وۄتھُن، سلام پرُن، درود پرُن، یہِ کتہِ گوٚو خۄدایس برابر کرُن؟ اَدٕ ییٚلہِ نہٕ یہِ برابر گوٚو تہٕ شرک کپٲرۍ گوٚو؟ یہِ شرکٕچ فیکٹری چھِ یِم۔ عرض چھُس کران، أسۍ کیٛاہ چھِ دپان؟ یہِ ہسا گوٚو شرک تہٕ کُفر۔ تھوڑا سن شرک کیٛاہ گوٚو، کُفر کیٛاہ گوٚو؟ کفر گوٚو ضروریات دین میں سے کسی چیز کا انکار کرنا۔ ضروریات دین، نمازن، روزن، حجس، ختم نبوتس، نبیس، انبیان، یِمن قبرِ، جنت، جہنمس انکار کرُن، یہ تو کافر بن جاتا ہے۔ بیٛاکھ گوٚو شرک۔ شرک کرُن گوٚو ییٚلہِ خۄدایس برابر کانٛہہ زانون، چاہے صفاتن منٛز، چاہے ذاتس اندر، یِمن منٛز اگر زانون خۄدایس برابر کانٛہہ، یہِ گوٚو شرک۔ مگر ضروٗری چھُ ہاوُن، یُس عبادتن منٛز خۄدایس زانہِ، اللہ رب العزتس زانہِ برابر، سُہ چھُ مطلقاً شرک کران، سُہ چھُ مطلقاً خارج اسلام۔ امہِ پتہٕ اوصافن منٛز خاص، یِمن منٛز چھُ انسانس سمجھُن، یِمن منٛز چھُ انسانس سمجھُن، اللہ تبارک و تعالیٰ چھُ ذٲتی طور اور امہِ خزانہٕ منٛز چھُ کٲنٛسہِ عطٲیی طور نبیس، اولیاس، کٲنٛسہِ أکِس تہِ بُزرگس یِمو چیٖزو سۭتۍ نوازان۔ کُنہِ ساتہٕ کرٕ بہٕ اتھ پٮ۪ٹھ کتھ، مگر تُہۍ ییٖزیو پننہِ کتھِ کُن۔ کتھ کیٛاہ اوسُس بہٕ کران؟ تھوٚد وۄتھُن چھُ ونان انسان، یہِ ہسا گوٚو شرک تہٕ کُفر۔ حضوٗرو کیٛاہ فرمو؟ دوٚپُکھ، ہو، ییٚلہِ مول یی، توجہ چھا مےٚ کُن؟ تعصبٕچ عٲنکھ وولزیو بۄن، بہٕ چھُس نہٕ کٲنٛسہِ مخالفت کران۔ بہٕ چھُس پننِس ایٖمانس گۄڈٕ واز پران، بہٕ چھُسو تۄہہِ جوانن واز پران، یِمن یِمن دردِ اسلام چھُ، تِمن چھُس واز پران۔ حضوٗرو کیٛاہ فرمو صلی اللہ علیہ وسلم؟ ییٚتٮ۪ن مول آسی بیٚہوان، کیٛاہ؟ بڑِ ؤنِو سٲری، ییٚتٮ۪ن مول آسی، ییٚتٮ۪ن مٲلۍ سٕنٛز جاے آسی، بچس کران نبی نصیحت، دپان چھُس، گوٚبرا، اتھ جایہِ ٲسۍ زِ نہٕ بیٚہوان۔ توجہ چھا مےٚ کُن؟ أسۍ چھِ بے ادب بنے مٲلۍ سٕنٛدۍ تہِ، أسۍ چھِ بے ادب بنے ماجہِ ہٕنٛدۍ تہِ۔ آز چھُ مول یِنَے آسان، بچس چھِ آسان یِتھ کٔنۍ زنٛگہِ پٮ۪ٹھ زنٛگ۔ موبایل آسہِ یِتھ کٔنۍ، مول چھُ کران کتھ، بچہٕ چھُ آسان موبایلس سۭتۍ۔ ہتا مےٚ آو مشورٕ رٹُن، مےٚ دِتا مشورٕ، ہُہ چھُ آسان مس۔ گیمن سۭتۍ مس، تاس گِنٛدنس سۭتۍ مس، نہ جانے کٕمن کٕمن گیمن منٛز مس۔ پتہٕ ونہِ ہا مول تھوڑا أمِس بچس کرِ ہا نصیحت، أمِس چھِ پتہ ہو یہِ وتھِ واپس، أمِس پزِ نہٕ کتھ کرٕنۍ، ہُہ چھُ بچور پانے شرٛپِتھ گژھان۔ مگر اگر أمِس گۄڈے تربیت دین گٔیے، تربیت اسلام گٔیے، یہِ نبی علیہ السلامن فرمٲو، یہِ کرِ ہا نہٕ یِم چیٖز، یِم حرکت کرِ ہا نہٕ۔ حضور فرمٲو، ییٚتٮ۪ن مول آسی بیٚہوان، اتٮ۪ن ٲسۍ زِ نہٕ پننہِ جایہِ ہُنٛد انتخاب کران، الگ ٲسۍ زِ بیٚہوان۔ کیٛازِ یہِ چھے مٲلۍ سٕنٛز جاے۔ فرماوُن ییٚلہِ مول آسی پکان، بہٕ کرٕ تۄہہِ، تۄہہِ لگہِ ضروٗرت یہِ کتھ۔ دوٚپُن ییٚلہِ مول آسی پکان، مٲلِس برونٛہہ برونٛہہ نہٕ ٲسۍ زِ کوٗشِش کران پکنٕچ کینٛہہ۔ ہاں۔ مٲلِس برونٛہہ برونٛہہ ٲسۍ زِ نہٕ، تُہۍ ٲسِو شۄنٛگِتھ حضرت، یہِ کُن تھاو نظر، یہِ چھُ پونٛسہٕ جمع کران۔ مٲلِس برونٛہہ برونٛہہ مٲجِن پکان کینٛہہ۔ اور محبوب علیہ السلام فرماوان، دوٚپُن، وۄنۍ ییٚلہِ مول صُبحن نیرِ، ژٕ آکھ واپس گوٚبرا۔ حضور چھِ فرمان، میانہِ جوان، میانہِ بزرگا، یاد تھٲیزِ، ییٚلہِ نبی علیہ السلام کیٛاہ چھِ تربیت دِوان۔ دوٚپُن، یہِ مول درٛاو ڈیوٹی، درٛاو یا کامہِ درٛاو یا مزوٗرِ درٛاو یا کیٛاہ کرنہٕ خٲطرٕ درٛاو۔ دوٚپُن، ییٚلہِ شامن واپس یی، اگر ژٕ بِہِتھ اوسُکھ، اگر ژٕ وۄنۍ ییٚلہِ مٲلۍ دروازٕ ترٛووُے، دوٚپنَے، مٲلۍ سٕنٛدِس استقبالس منٛز تھوٚد وۄتھان۔ مٲلۍ سٕنٛدِس استقبالس، مٲلِس ٲسۍ محبت کران، مٲلِس ٲسۍ پیار کران، مٲلِس ٲسۍ للہٕ مت لاے کران، أہنٛدِس استقبالس منٛز ٲسۍ تھوٚد وۄتھان۔ دوٚپنَے، ییٚلہِ مول آسہِ کلام کران، اَمہِ ساتہٕ ٲسۍ پنٕنۍ زبان کھولان۔ یہِ نہ ژٕ آسکھ ونان، مالیا، ژٕ اوسُکھ از تام، بہٕ بنوتھ ڈاکٹر تہِ، بہٕ بنوتھ پروفیسر تہِ، بہٕ بنوتھ لیکچرار تہِ، بہٕ بنوتھ دُنیا دار، مگر وۄنۍ نہ چھِ میانٮ۪ن یارن سۭتۍ کتھ تگان، وۄنۍ نہ چھِ میانٮ۪ن دوستن سۭتۍ کتھ کرٕنۍ تگان۔ یہِ نہ یِم جملہٕ پننِس مٲلِس کُن منسوٗب کرکھ، یہِ نہ مٲلۍ سُنٛد دِل دُکھی۔ اگر یہِ مٲلۍ سُنٛد دِل دُکھیووُے، مول گوٚوُے ناراض، ناراض چھِ ذاتِ پاکی حضرت۔ گوٚو ضروٗر کیٛاہ دِن مٲلِس سٕنٛدِس واللہ اتھ استقبالس، اتھ تربیتس، أہنٛدِس عزتس منٛز تربیت۔ دوٚپُن، ییٚلہِ مول یِوان آسہِ، تھوٚد ٲسۍ، بڑِ بڑِ تھوٚد ٲسۍ۔ ییٚلہِ مول آسہِ ییٚتھٮ۪ن بیٚہوان، تتٮ۪ن ٲسِن بیٚہوان۔ ییٚلہِ مول آسہِ کلام کران، پنٕنۍ زبان ٲسِن کھولان۔ ییٚلہِ مول آسہِ پکان، أمِس برونٛہہ برونٛہہ ٲسِن کوٗشِش کران پکنٕچ۔ مگر تاجدارن کوٚر یہِ بیان، بخاری منٛز تہِ حدیث، مسلمس اندر تہِ حدیث، متفق علیہ حدیث۔ فرمووُکھ، لا یؤمن احدکم حتی اکون احب الیہ من والدہ وولدہ والناس اجمعین۔ حضور علیہ الصلوۃ والسلام فرماوان، دوٚپُن، تیٖتِس کالس چھُنہٕ کٕہٕنۍ تہِ مومن۔ اچھا، توجہ مےٚ کُن۔ تیٖتِس کالس چھُنہٕ کٕہٕنۍ تہِ مومن، محبوبا، کۭتِس کالس؟ دوٚپُن، یؤمن احدکم حتی اکون احب الیہ۔ دوٚپُن، ییٖتِس کالس نہٕ بہٕ تٔمِس ٹوٹھ گژھٕ، اکون احب الیہ من والدہ، پننِس مٲلۍ سٕنٛدِ کھۄتہٕ، پننہِ ماجہِ کھۄتہٕ، وولدہ، پننٮ۪ن اولادن، پننِس مٲلِس ماجہِ کھۄتہٕ، والناس اجمعین۔ یہِ کینٛژھا دُنیاہس منٛز چھُنا، اَمہِ کھۄتہٕ ٹوٹھ آسہِ جناب محمد رسول اللہ۔ کیٛاہ فرمو تاجدارو حدیثس اندر؟ مٲلِس، ماجہِ، اولاد، بیٚنہِ، بٲیِس، مکان، رۄپیہِ، باغ، گاڑِ، بنگلہٕ، عٲش، عشرت، آرزو، تمنا، یِمن کھۄتہٕ آسٮ۪س ٹوٹھ، سارنٕے کرِ مؤخر مقدم تھٲے ذاتِ جناب محمد۔ وۄنۍ ییٚلہِ نبیَن فرمو، مول استقبالس منٛز ٲسۍ تھوٚد وۄتھان، ییٚلہِ مٲلۍ سٕنٛدِ خٲطرٕ تھوٚد وۄتھُن جٲیز، نبی علیہ السلامن فرمو، أمِس مٲلۍ سٕنٛدِ کھۄتہٕ ٹوٹھ گژھِ یہِ آسُن جناب محمد۔ ییٚلہِ أمِس مٲلۍ سٕنٛدِ خٲطرٕ واللہ تھوٚد وۄتھُن جٲیز، ییٚلہِ مٲلِس استقبال کرُن جٲیز، ییٚلہِ اُستاد چھُ یِوان، بچہِ چھِنہٕ استقبالس منٛز تھوٚد وۄتھان، ییٚلہِ کانٛہہ بُزرگ یِوان، أمِس چھِنہٕ استقبالس منٛز تھوٚد وۄتھان، ییٚلہِ ہا یِہنٛدِ خٲطرٕ جٲیز، مےٚ وَن تہٕ نبی سٕنٛدِ خٲطرٕ تھوٚد ؤتھِتھ درود تہٕ سلام پرُن کتہِ گوٚو ناجٲیز؟ جواب دیٖتو، جواب دیٖتو، جواب دیٖتو۔ ییٚمہِ ساتن کائنات چھُ نبی علیہ السلامس یُن، آمینہ فرماوان، آمینہ فرماوان، دوٚپُن، ہتا عجیب منظرا وُچھُم پننِس حجرے مبارکس نیٚبرٕ کنہِ۔ اے آمینہ، کیٛاہ وُچھُتھ؟ دوٚپُن، ملائکہ ٲسۍ آمٕتۍ۔ ملائکہ ٲسۍ آمٕتۍ، یِم ٲسۍ میٲنِس حجرس أنٛدۍ أنٛدۍ کتھ کران۔ آمینہ وُچھِتھ کیٛاہ؟ آمینہ وُچھِتھ کیٛاہ؟ دوٚپُن، یِم ٲسۍ أنٛدۍ أنٛدۍ کتھ کران، یِم ٲسۍ پنٕنۍ مُدعٲیی گٔنڈِتھ، یِم ٲسۍ درود تہٕ سلام پران بر ذاتِ جناب محمد رسول اللہ۔ توے فرموو تاجدارو، یِم چھِ تِمے فرشتہٕ۔ دوٚپنَے، صُبحن چھِ 70,000 میٲنِس روضس پٮ۪ٹھ یِوان۔ قیام کِس صُبحس تام کرہن بیٚیہِ طمع، أسۍ گژھا بیٚیہِ وٲرۍ یکھنہٕ۔ کوٗتاہ چھُو خوش نصیب، عمرہ کرن والہِ، حج کرن والہِ، بار بار چھِ بُلاوان جناب محمد صلی اللہ علیہ وسلم۔ ژےٚ دوٚپتھس کفر تہٕ ژےٚ دوٚپتھس شرک۔ اللہ تعالیٰ سُنٛد نبی کیٛاہ چھُ فرمان؟ مٲلۍ سٕنٛدِ کھۄتہٕ ٹوٹھ گژھِ یہِ آسُن جناب محمد۔ یہِ چھِ ہر کُنہِ مدرسس منٛز ییٚلہِ تُہۍ گٔژھِو نا، دیوبندی مدرسس منٛز گٔژھِو، بریلی مدرسس منٛز گٔژھِو، مہمان چھُنا یُن مہمان، بچن چھُ تمامن یِوان دپان، "ہو، نٮ۪بر نیٖرِو۔" اورٕ آو مہمان، أمِس چھُ استقبال کرُن۔ اکھ لائن چھِ یپٲرۍ، بیٛاکھ لائن چھِ یپٲرۍ۔ ہتا ییٚلہِ کٔشیٖرِ ہُنٛد مُفتی صٲب چھُنہ یِوان، عصا چھُس اَتھس کٮ۪تھ آسان، تمامن بچن یِوان نٮ۪بر کڑنہٕ۔ ؤلِو ہو بچہ، نیٖرِو نٮ۪بر۔ کیٛازِ ہو مُفتی آو اورٕ، أمِس چھُ استقبال کرُن۔ تَمہِ ساتہٕ چھُنہٕ یہِ مولوی زبان کھولان کینٛہہ۔ نبی سٕنٛدِ خٲطرٕ چھِ زبان أمِس ییٚتہِ پٮ۪ٹھ پرٛاز گژھان یوٚتَن، ہے تھوٚد ؤتھِتھ درود پرُن شروع، ہے تھوٚد ؤتھِتھ سلام پرُن شروع۔ یُتھُے أمِس پننہِ خٲطرٕ آسان استقبال کرناوُن، مالہٕ تہِ ترٛاوناوُن، شال تہِ ترٛاوناوُن، نہ جانے کیٛاہ کیٛاہ کرناوُن۔ اَمہِ ساتہٕ کورِ تہِ ہیٚکن پوش چھکن، زنان تہِ ہیٚکن پوش چھکن۔ اَمہِ ساتہٕ نہٕ یہِ مولوی زبان کھولان کینٛہہ، ہے بیٚنی، پتھ روز، یہِ چھِ ناجٲیز تہِ، یہِ چھِ گۄناہ۔ صرف ٹارگیٹ ییٚلہِ تہِ نبی سٕنٛدِ خٲطرٕ کٲنٛسہِ تہِ عمل کر، یہِ چھُ ٹارگیٹ یِوان بناونہٕ۔ یہِ چھُ یِوان ٹارگیٹ بناونہٕ۔ عزیزو، یِمن چھُ مین سوال اکھ، بس ییٚتھۍ پٮ۪ٹھ کرٕ بہٕ اختتام۔ حالانکہ مےٚ اوس نہٕ واللہ یہِ موضوع یَس مےٚ اوس میلاد کا پیغام ووٚنمُت، بیٚیہِ اوس عشرٕکۍ آز ایام۔ کتاب زٕ چھِ، فتاویٰ سنائیہ، فتاویٰ نظیریہ۔ یِمن وہابین نِش چھِ یِم دۄنوَے کتاب۔ یِم چھِ مسلم، یِمن دیوبندین نِش تہِ، یہِ چھُ ہُمن نِش تہِ۔ یہِ چھُ اتھ منٛز لیکھان، فرماوان، دپان، اگر ہسا کانٛہہ ونہِ کانٛہہ چیٖز چھُ حرام، کیٛاہ ونہِ؟ کانٛہہ چیٖز چھُ، یہِ لگہِ وۄنۍ اصوٗل ضروٗرت۔ اگر ہے کانٛہہ ونہِ یہِ چیٖز چھُ حرام، أمِس ہسا چھِ دلیٖل قطعی۔ دلیٖل قطعی چھُوا پَے کیٛاہ وَنان؟ اگر دلیٖل ظنی، بیٛاکھ گوٚو دلیٖل قطعی۔ ظنی ثبوت، قطعی ثبوت، یہ کیا ہوتا ہے؟ قطعی ثبوت چھُ یُس قرآن مجید سۭتۍ ثٲبت آسہِ، حدیث متواتر ثٲبت آسہِ۔ باقی کرکھ ژٕ بزرگن پننٮ۪ن عٲلمن ہُنٛد قیاس کٔرِتھ، ویسے تو کوئی چیز حرام نہیں بن جاتا ہے۔ حرام بنہِ سُے چیز یتھ قرآنن تہٕ حدیث رسولن حرام کوٚر۔ تۄہہِ چھا توجہ مےٚ کُن؟ دپان جیسے مثال امہِ پتہٕ دِوان، دپان جیسے اگر ہسا، جیسے دُرِ مختارس اندر، بس بہٕ کرٕ أتھۍ پٮ۪ٹھ اختتام۔ دُرِ مختارس اندر چھُ مسئلہ اکھ، اگرے کٲنٛسہِ ووٚن حقہ پینا حرام ہے۔ بزرگ، مےٚ کُن چھِو حظ؟ یِم حظ تموک چھِ چٮ۪وان، تموک۔ اگرے کٲنٛسہِ ووٚن، یہِ چھُ حرام، پتہٕ دوٚپ کٲنٛسہِ عٲلمن أمِس، ہے، حرام چھُ، ہے، حرام چھُ۔ لوگُن یہِ بُزرگ تاونس، بہٕ چھُس چٮ۪وان اوس۔ أمِس کتھ لوگُتھ تاونس؟ ہے، مۄکلوتھن۔ دوٚپُن، أمۍ سٕنٛدِ خٲطرٕ چھُ ضروٗری اتھ تہِ قرآن تہٕ حدیثٕچ جواب انُن۔ یہِ ہسا چھُ حقہ پینا، یہِ چھُ حرام۔ قرآن سۭتۍ چھا کُنہِ جایہِ دلیٖل؟ حدیث سۭتۍ چھا کُنہِ جایہِ دلیٖل؟ حدیث متواتر سۭتۍ کُنہِ جایہِ دلیٖل؟ دوٚپُن، یِتھ کٲٹھۍ أمِس چھُ اتھ انُن ضروٗری دلیٖل قطعی، تِتھے کٲٹھۍ چھُ ییٚلہِ کانٛہہ چیٖزس ونو حرام، ییٚلہِ أسۍ میلادس ونو حرام، ییٚلہِ أسۍ جلسس ونو حرام، اس کے لیے بھی دلیل قطعی ہونی چاہیے۔ ژٕ انکھ پنٕنۍ عٲلمن ہُنٛد قول، ویسا نہیں چلتا ہے۔ ژٕ انکھ کٲنٛسہِ بُزرگہٕ سُنٛد قول، سُہ چلہِ نہٕ۔ ژٕ ان قرآن تہٕ حدیث سۭتۍ کُنہِ جایہِ دلیٖل، یتھ منٛز آیتس منٛز لیکھِتھ، حدیثس منٛز لیکھِتھ، میلاد منانا ناجائز حرام ہے یا جلسہٕ کرُن چھُ ناجائز حرام۔ تمہِ ساتہٕ وٕچھان ژٕ عادل صٲب گۄڈٕنیُک نفر یُس ممبرس پٮ۪ٹھ کھسہِ، امہِ پتہٕ عوامس معٲفی منٛگہِ، بہٕ ترٛاوٕ جلسہٕ تہِ ترٛاوُن، بہٕ ترٛاوٕ میلاد تہِ مناوُن۔ مگر قیام کہِ صُبحس تام اکھ اکھ خوٗن قطرٕ گژھِ کم، اکھ اکھ خوٗن قطرٕ تہِ چھنہٕ پنُن، نہ ہٮ۪کن قرآن مجیدٕچ آیت أنِتھ، نہ ہٮ۪کن کانٛہہ حدیث أنِتھ۔ انشاءاللہ أسۍ چھِ پختہٕ اعتقادس پٮ۪ٹھ، انشاءاللہ سون اعتقاد چھُ مضبوٗط، أسۍ روزو میلاد مناوان تہِ، چھِ تہِ مناوان اور روزو تہِ مناوان۔ اللہ تعالیٰ تھٲیِن استقامتس پٮ۪ٹھ اور اَسہِ کٔرِن زیادٕ زیادٕ محبت نبی عطا۔ اور خاص کر چھُ اَسہِ واریاہ بٮ۪مارو دعایہِ شفاہٕچ ذمہٕ دٲری تھٲومٕژ۔ اَسہِ چھِ بیٚنہِ اکھ ییٚتہِ اسلام آبادس اندر، تٔمِس چھُ برادر، حال حالٕے چھُ تِمن تھوڑا اکھ ایکسیڈنٹ سپدیومُت، اللہ تعالیٰ کٔرِن تٔمِس تہِ شفا۔ اور بیٚیہِ تہِ چھُ اَسہِ ییٚتہِ، اَسہِ چھِ عماد صٲبس اَسہِ پننہِ گامکُے اکھ، تٔمِس چھُ وٕنکیٚن دۄنوَے گۄردٕ تٔمِس خراب، تٔمِس چھُ واریاہ لگان رقم تہِ۔ اگر یِم یہِ کِلِپ رَژھ کڑن تہِ، اگر تۄہہِ منٛز کانٛہہ تیُتھ خواہش مند آسہِ، کانٛہہ مالدار آسہِ، اہلِ ثروت آسہِ، بہٕ چھُس تِمن گُزٲرِش کران، یہِ تھایہِ اکاؤنٹ نمبر تہِ تتھ پٮ۪ٹھ دِتھ۔ انشاءاللہ اگر تۄہہِ کٲنٛسہِ مدد آسہِ کرُن، أمِس کٔرۍزیو مدد تہِ۔ اگر تٔمۍ سُنٛد جان بچہِ، زُو بچہِ، یہِ چھُ مُسلمٲنی خٲطرٕ کٲفی، انسٲنیت خٲطرٕ کٲفی۔ اللہ تعالیٰ کٔرِن تٔمِس تہِ شفا۔ اور بیٚیہِ چھِ ییٚتہِ عبدالحمید میٖر صٲب ٹھیکہٕ دار، أمۍ سٕنٛز بیٚنہِ چھِ سپدیمٕژ راتھ راتھٕے انتقال، أمۍ چھُ وفات کوٚرمُت راتھ راتھٕے۔ أہنٛدِ خٲطرٕ تہِ کرو انشاءاللہ دعایہِ مغفرت۔ أسۍ پرو یِمن بٮ۪مارٮ۪ن خٲطرٕ دعایہِ شفا، بیٚیہِ پرو أسۍ یِہنٛدِ خٲطرٕ تہلیلات، بیٚیہِ برایہِ مہربٲنی بیٚیہِ اکہِ لٹہِ کرٕ بہٕ کتھ، ییٚلہِ تہِ یِوان ٲسِو، یہِ چھُ مسجد شریف، ییٚلہِ تہِ یِوان ٲسِو، صفن منٛز ٲسِو پانے بیٚہوان۔ علی محمدس چھُ بِچٲرِس پٮ۪وان گۄڈٕ پٮ۪ٹھے أتی روزُن، ہُہ نفر تُلُن یور اَنُن، یہِ تُلُن یور اَنُن۔ وٕچھِو، تۄہہِ چھُو نہٕ اَنان رٔٹِتھ نٮ۪برٕ کانٛہہ، ما چھُو اَنان؟ پوٚز ؤنِو۔ اَنان چھِوا؟ پٔرِو تہِ نَے، پتہٕ ما چھُو پتہٕ سیدان کانٛہہ، ہے، تۄہہِ کتہِ پوٚروٕ نہٕ نٮ۪ماز؟ اگر وۄنۍ یِوان چھُو خۄداے سٕنٛدِ رضا خٲطرٕ، محبت خٲطرٕ، تیٚلہِ گژھِ یُن برابر أکِس صفن منٛز بِہُن۔ یہِ چھُنہٕ طریٖقہٕ أکِس رٕتِس اِنسان سُنٛد کینٛہہ۔ یُس خاندٲنی نفر آسہِ، سُہ کرِ نہٕ یہِ چیٖز۔ برونٛٹھ کنی گژھِ برابر ہوٚتن تام بِہِتھ، ہورٕ تھٲے صفہٕ یَلَے، ہورٕ تھٲے صفہٕ یَلَے۔ پتہٕ چھُ پٮ۪وان اَسہِ نفرس اونٛد یُن پھیرُن، ہے، وۄتھ حظ تھوٚد، ہوٚتٮ۪ن کر صفہٕ برابر، ہے، وۄتھ حظ تھوٚد، ہوٚتٮ۪ن کر صفہٕ برابر۔ یہِ چھُنہٕ شایانِ شان مُسلمان سُنٛد۔ لہذا اورٕ آو، تۄہہِ چھُو اللہ تعالیٰ ہن ذہن دیُتمُت، دٮ۪ماغ دیُتمُت، اللہ تعالیٰ تھٲینو سلامت۔ اورٕ آو برابر وٕچھ کتٮ۪ن چھُ صفہٕ یَلہٕ، أتی بیوٗٹھ۔ یِم بِدعت ژھٕنۍ ترٛٲیِتھ، یِمو چیٖزو نِش بچو، یِم سۭتۍ چھِ رٲضۍ گژھان ذاتِ پاکِ حضرتِ اللہ۔